یَوٕ ووٚتھ اکھ مولوی صٲب، أمۍ ووٚن ممبرس پٮ۪ٹھ، کتھ سمجھزیو، کیٛاہ گوٚو اسہِ لوٗکن؟ أسۍ مُسلمان کیٛازِ گٔے ایکسپلایٹ ژۄپٲرۍ؟ وجہ چھُ یِہوٚے، أسۍ چھِنہٕ پانہٕ تحقیٖق کران، أسۍ چھِنہٕ تحقیٖقٕے کران۔ مولوی صٲبن ووٚن سٹیجس پٮ۪ٹھ، دوٚپُن، اکھ صاحب گوٚو بٮ۪مار، یہِ ترٛووُکھ سورُے بیڈس پٮ۪ٹھ، ڈاکٹرو دیُت لا علاج قرار۔ امہِ پتہٕ ووٚتھ یہِ ژوٚل ہسپتال، یہِ گوٚو أکِس بُزرگہٕ سٕنٛدِ قبرِ پٮ۪ٹھ، بُزرگ درٛاو قبرِ منٛز نٮ۪بر۔ کتھ بوٗززیو تُہۍ۔ بُزرگ درٛاو قبرِ منٛز نٮ۪بر، دوٚپنس، "ہو کھولہٕ پلو، بہٕ ہا کرے آپریشن ییٚتی۔" بُزرگن کوٚر أمِس آپریشن تہٕ ہُہ گوٚو۔ یِتھی ہی الفاظ وۄنۍ مولوی صٲب۔ تہٕ اللہ تعالیٰ سٕنٛدِ پاسہٕ کٔرِو انصاف۔ عقل گۄڈٕ چھَنہٕ، قرآن و حدیث ترٛاوو أسۍ، فی الحال تھوو قرآن و حدیث أسۍ اسایڈ۔ عقل مانے یہِ؟ اگر اَسہِ غٲر مسلم بوزن نا، اللہ تعالیٰ چھُم گواہ، تِم اَسن سانٮ۪ن حرکتن پٮ۪ٹھ۔ وُنہِ چھُ کٲشرِس عقیٖد، کنہِ پھش دِنہٕ سۭتۍ گژھِ مےٚ شفا۔ تُہۍ وٕچھِو، انداز لگٲیِو تُہۍ۔ وُنہِ چھُ کٲشرِس عقیٖد، کنہِ دِمہٕ بہٕ پھش، مےٚ کیٛاہ گژھِ؟ مےٚ گژھِ شفا۔ بہٕ اوسُس اوترٕ ژرٛاڑ، ابوٗ جی چھُ گواہ، أسۍ ٲسۍ ژرٛاڑٕ اوترٕ، مےٚ اوس تَتہِ خۄطبہٕ، پَتہٕ اوس خۄطبَے نِکاح تہِ تَپٲری۔ پَتہٕ دوٚپ مےٚ تِمَن، مےٚ دوٚپُکھ، ہے، بہٕ گژھٕ، بہٕ وٕچھِ اَپٲرۍ یُس یہِ ژرٛاڑ بَنٲوِتھ چھِ یہِ، ییٚتٮ۪ن یہِ قبر چھِ شیخ نوٗر الدیٖن رحمتہ اللہ علیہ سٕنٛز، بہٕ تہِ وٕچھِ، مےٚ میلیو آز موقعہٕ، بہٕ دِمہٕ اَپٲرۍ نظر۔ پَتہٕ گوس بہٕ، مےٚ چھُ اللہ تعالیٰ گواہ، تَتہِ وٕچھ مےٚ جال گٔنٛڈِتھ حظ نٮ۪بر کَنہِ۔ اَکھ گوٚو ییٚتٮ۪ن قبر چھِ، تَتٮ۪ن نہٕ۔ نٮ۪بر کَنہِ وٕچھ مےٚ اَکھ تالاب چھُ تَتٮ۪ن، تَتھ منٛز چھُ آب تھوٚمُت تِمو حوضَس منٛز جمع کٔرِتھ۔ تَتھ وٕچھ مےٚ جال کٔرِتھ، یِتھ پٲٹھۍ تالابَن چھُ آسان جال کٔرِتھ۔ اللہ تعالیٰ سُنٛد قسم نٔے مےٚ، لَچھَن منٛز آسن تَتھ پَنداو وٕچھمٕژ، موم جام وٕچھمٕتۍ۔ وُنہِ چھُ کٲشرِس عقیٖد، جالَس پَنداو گنٛڈنہٕ سۭتۍ سوزِ مےٚ اللہ تعالیٰ۔ اگر اَسہِ غٲر مسلم بوزن نا، اللہ تعالیٰ گواہ، اَسن تِم اَسہِ پٮ۪ٹھ۔ سانٮ۪ن حرکتن پٮ۪ٹھ کرن تِم تعجب، سانٮ۪ن حرکتن پٮ۪ٹھ۔ تِمن یی اَسُن، یِم چھا وُنہِ تہِ برٛنس ترٛاوان پان الہِ ہُنٛد؟ یِم چھا وُنہِ تہِ بونہِ دٮ۪لڑ کھٮ۪تھ دپان دادٮ۪ن گژھِ شفا؟ یِم چھا وُنہِ تہِ برٛمجن نٮ۪من؟ اَسن تِم، تعجب کرن تِم سانٮ۪ن حرکتن پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن مُسلمانن رُت ہدایت۔ کٲنٛسہِ سۭتۍ چھُنہٕ جھگڑٕ۔ وٕچھِو، اَسہِ چھُ رۄب واحد۔ رۄب چھُنہ کُنُے اَسہِ؟ رۄب چھُنہ کُنُے اَسہِ؟ تٔمِس رۄب سٕنٛز عبادت کٔرِتو، نماز پٔرِتو، محمد رسول اللہ صلی اللہ علیہ وسلم کٔرِتون خاتم النبیین تسلیم۔ صحابن سۭتۍ تھٲیتو محبت، صحابن سۭتۍ جُڑتو، تِہُنٛد فہم رٔٹتو۔ یہِ چھِ دعوت اہل حدیث، یِہوٚے چھِ سٲنۍ دعوت۔ اللہ تعالیٰ بچٲوِن، أسۍ چھِنہٕ ونان لوٗکن، ہے، فلٲنۍ چھُ بُزرگ، ہے، اللہ بچٲوِن، أمِس سۭتۍ ژَٹ تعلق ژٕ۔ نہ، بُزرگن ہُنٛد چھُ محبت، یِم رۄبہٕ سٕنٛدۍ اولیاء چھِ، تِہنٛز صحبت چھِ اختیار کرٕنۍ، نیک تہٕ صالح لوٗکن ہٕنٛدِس صحبتس منٛز چھُ روزُن، یِہوٚے چھِ دعوت اہل حدیث۔ مگر متہٕ ٲسۍتو یِم چیٖز کران۔ دوٚپ مےٚ نا، وُنہِ چھُس بہٕ حیران گژھان، اللہ تعالیٰ گواہ۔ یہِ ووٚن مےٚ پنٕنۍ أکۍ بُزرگن، دوٚپُن، مےٚ چھُ قسم اللہ تعالیٰ سُنٛد۔ دوٚپُن، ہے، أکِس جایہِ چھُ مےٚ پننیو چشمو وُچھمُت، پننیو یِمو چشمو۔ دوٚپُن، مےٚ آیہِ أچھ پتہٕ مٕژرَن۔ دوٚپُن، زِ أکِس جایہِ ٲس قبر، دوٚپُن، اَتھ قبرِ بۄنہٕ کنہِ ٲس یِمو تھٲومٕژ برٛانٛدس کھسوٕنے کٔنۍ۔ یِم ٲسۍ کھسان، یِم ٲسۍ اَتھ کنہِ دِوان پھش، اَمہِ پتہٕ ٲسۍ یہِ پانس۔ دوٚپُن، یِمن اوس عقیٖد، شاید چھُ اَمہِ سۭتۍ شفا گژھان۔ دوٚپُن، مےٚ چھُ اَکہِ دۄہ اللہ تعالیٰ سُنٛد قسم پننیو چشمو وُچھمُت۔ دوٚپُن، بہٕ درٛاوُس نٮ۪ماز پرنہِ، بہٕ بیوٗٹھُس کۄلہِ پٮ۪ٹھ وضوٗ بناونہِ۔ دوٚپُن، اورٕ آو ہوٗن، گۄڈٕ لیوٚو أمۍ اَتھ کنہِ، اَمہِ پتہٕ کوٚرنس پِشاب۔ عربہٕ کِس أکِس بدویَس چھُ اَمے سۭتۍ ہدایت گوٚمُت۔ عربُک اکھ بدوی اوس، سُہ اوس گامُک روزن وول۔ دپان، مےٚ بنیو ہدایتُک ذٔریعہٕ یی، بہٕ درٛاوُس اَکہِ دۄہ دۄدٕ لوٹہٕ ہٮ۪تھ۔ کیٛاہ درٛاوُس؟ دۄدٕ لوٹہٕ ہٮ۪تھ۔ بہٕ اوسُس یہِ دۄدٕ لوٹہٕ ترٛاوان بُتس پٮ۪ٹھ۔ دپان، بہٕ ییٚلہِ دۄدٕ لوٹہٕ ہٮ۪تھ درٛاوُس، بہٕ ووتُس أمِس پننِس بُتس نِش تہٕ مےٚ ترٛوو یہِ دۄدٕ لوٹہٕ أمِس پٮ۪ٹھ کنہِ۔ دپان، بہٕ گوس دوٗر پہم، مےٚ وُچھ پانہٕ، مےٚ دِژ پتھ کُن نظر، اورٕ آو ہوٗن، أمۍ لیوٚو اتھ دۄدس، یُس مےٚ أمِس بُتس پٮ۪ٹھ کنہِ ترٛوو، أمۍ لیوٚو اتھ دۄدس۔ امہِ پتہٕ یُتھُے دۄد مۄکلووُن لیوِتھ سورُے، أمۍ ہوٗن تُج اکھ زنٛگ تھوٚد تہٕ أمۍ کوٚر اتھ کنہِ پٮ۪ٹھ۔ دپان، أتی بنیو میانہِ ہدایتُک ذٔریعہٕ۔ مےٚ دوٚپ، یہِ کُس معبوٗد یُس نہٕ پنٕنۍ دۄدٕ پال ہیوٚک بچٲوِتھ؟ یہِ کُس معبوٗد؟ اکھ چوٚو أمِس ہوٗنۍ دۄد اتٮ۪ن سورُے، بیٚیہِ کوٚرنس۔ مےٚ دوٚپ، یہِ ہیٚکہِ نہٕ میون معبوٗد ٲسِتھ، یِہوٚے بنیو میانہِ ہدایتُک ذٔریعہٕ۔ وُنہِ چھُ کٲشرٮ۪ن یہِ تصور۔